پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشِرۍ نوجوان رٹنہٕ پتہٕ فرضی جھڑپن تہٕ انکاونٹرن ہٕنٛدۍ بہانہٕ سٮ۪ٹھاہ بے دردی سان شہید کرٕنۍ چھِ وۄنۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک اکھ معموٗل بنیومُت۔ ہرگاہ کٲشرٮ۪ن ہٕنٛزِ نسل کُشی باپتھ بھارتی قٲبض فوجس مقبوض جوٚم تہٕ کٔشیٖرِ منٛز Armed Forces Special Power Act کِنۍ گۄڈے حدرُس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر مودی حکوٗمتہٕ کہِ 5 اگست کہِ اقدام پتہٕ چھِ بھارتی قٲبض فوج اکہِ یچھ منصوٗبہٕ بند پلاننگ تحت حریت پسند کٲشرٮ۪ن نوجوانن ژٲرۍ ژٲرۍ ہیٖلن بہانن تحت گرفتار کرنہٕ پتہٕ اکہِ علاقہٕ پٮ۪ٹھ نِتھ دوٚیمٮ۪ن علاقن منٛز فرضی جھڑپن دوران مُجٲہِد یا مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ حژِ شہید کران۔ 1989 پٮ۪ٹھ أزیُک تامتھ آیہِ الہٕ پلہٕ 96,148 کٲشِرۍ بھارتی قٲبض فوج کہِ دٔسۍ مُختٔلِف وٲرۍداتن دوران شہید کرنہٕ، ییٚلہِ زن اتھ دوران 7,274 کٲشِرۍ بھارتی قٲبض فوجن گرفتار کٔرِتھ ماورائے عدالت حراستس دوران یا فرضی جھڑپن دوران شہید کٔرۍ۔ بھارتی قٲبض فوج ییٚتہِ انتقٲمی کاروٲیی رٔنگۍ کٲشرٮ۪ن مُسلمانن پننہِ درندگی تہٕ دہشت گردی ہُنٛد نشانہٕ بناوان چھِ، تتہِ چھِ بھارتی قٲبض فوج حریت پسند کٲشرٮ۪ن نوجوانن محض نقد انعامہٕ، آؤٹ آف ٹرن پروموشن تہٕ گیلنٹری ایوارڈز حٲصِل کرنہٕ باپتھ فرضی جھڑپن دوران شہید کران۔ ییٚلہِ زن دوٚیمہِ طرفہٕ مودی حکوٗمت اپُز فلیگ آپریشنو ذٔریعہٕ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی بدنام تہٕ پٲکستانٕچ مداخلت تہٕ سرحد اپٲرِم دراندازی قرار دِنٕچ تہِ لاحٲصِل کوٗشش کران چھِ۔ سنہٕ 2000 پٮ۪ٹھ أزیُک تامتھ آیہِ مودی حکوٗمتٕچہِ منصوٗبہٕ بند پلاننگ تحت 146 اپُز فلیگ آپریشنن تحت 269 بے گناہ لُکھ پٲکستٲنۍ درانداز تہٕ حملہ آور قرار دِتھ شہید کرنہٕ۔ حال حالٕے آو آزاد کٔشیٖرِ ہُنٛد اکھ ذہنی معذوٗر شخص غلطی سببہٕ جنگ بندی لائن کراس کرنہٕ وِزِ خطرناک پٲکستٲنۍ درانداز قرار دِتھ گرفتار کرنہٕ، یُس پتہٕ دورانِ حراست دگمار کٔرِتھ شہید کرنہٕ آو۔ پٔتمہِ رٮ۪تہٕ اگستس منٛز آو بیٛاکھ اکھ قٲدی محمد علی حسین کوٹ بلوال جیلہٕ منٛز نِتھ أکِس وولنگ علاقس منٛز فرضی جھڑپہِ دوران شہید کرنہٕ۔ عالمی برادری تہٕ خاص کر اقوام متحدہ چھِ یہِ اخلٲقی تہٕ منصبی ذمہٕ دٲری زِ بھارتی قٲبض فوجن فرضی جھڑپن دوران کٲشرٮ۪ن نوجوانن ہٕنٛزن غمناک شہادتن تہٕ مودی حکوٗمتہٕ کٮ۪ن اپُز فلیگ آپریشنن ہٕنٛز تحقیقات کٔرِتھ گژھِ بھارتس خلاف سخت اقدامات کرنہٕ یِنۍ۔